علیہ الصلوۃ والسلام۔ یا اللہ، یتھ مجلسس منٛز کٔرِو پنٕنۍ رحمت۔ یا اللہ، یہِ مجلس کر مجلس نورانی۔ یا اللہ، واسطہٕ چھُ حضرت زہرا سلام اللہ۔ یا اللہ، یہِ مجلس کٔرۍزِ قبوٗل۔ شفیع زوجہ بتول سارنٕے نظرن نیاز کٔرۍزِ قبوٗل۔ یا اللہ، قسم چھُے پننہِ عزتُک، پننہِ رحمتُک، پننہِ جلالتُک۔ پگاہ کٔرۍزِ در روزِ محشر حضرت زہرا سٕنٛز شفاعت نصیب۔ حضرت ساقی کوثر کٔرۍزِ سیراب۔ شفاعت چاردہ ماہ صبح کر نصیب۔ زیارت چاردہ ماہ صبح کر نصیب۔ حج بیت اللہ کر روزی۔ یا اللہ، بیمارن شفا، مریضن کر مداوا، حاضر بیمارن بخش شفا، مد نظر بیمارن بخش شفا۔ یا اللہ، یتھ مجلسس منٛز گرن منٛز بیمار، یِمو بیمار دارو التماس دعا کوٚرمُت۔ یا اللہ، نظرِ تل چھُ ییٚتنَس حاضر، چھُ ییٚتنَس بیمار ذاکر سید طاہر حسین۔ خدایا، قسم چھُ تصویر شان ژوٗرِم امام، امام زین العابدین علیہ الصلوۃ والسلام۔ أمِس بیٚیہِ تھاو سۭتۍ یِمو بیمار دارو التماس دعا کوٚرمُت۔ قسم چھُ تٔمۍ سٕنٛدِ بیمار فٲطمہٕ سُنٛد۔ نہ آمین کٔرۍزِ بَچہِ پانَس وَنُن۔ یا اللہ، سارنٕے بیمارن کر شفایہِ کُلی عطا۔ سارنٕے بیمارن کر شفایہِ کامل عطا۔ یا اللہ، پوٚتُر مالہِ تھاو پوٚتُر سارِ بہار۔ یا اللہ، یِم حاضر وٕنکیٚس ییٚتنَس مجلسس منٛز چھِ، یِمو جوانو یہِ دٲرِتھ ووٚن، یِمو عزیزو صاحب برادرو یہِ دٲرِتھ ساے کوٚر، ببرکتی جناب حضرت عباس علیہ الصلوۃ والسلام۔ یا اللہ، ییٚتٮ۪ن مُشکِلاتن کر آسان، ییٚتٮ۪ن غمن کر شٲدی۔ یا اللہ، ظُلم تہٕ ظالم دفع، حاکم عادل کرُن عطا، ایرانس عراقس کر فتح نصرت عطا، سانہِ اتھ کرُن سون امام ظہور، تسٕنٛدِ دیٖدار سپدُن سانہِ چشم۔ خداے امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ خداے باب لاہور جناب حضرت عباس علیہ الصلوۃ والسلام۔ ییٚمِس یُتھ رفتار آسہِ، تَمہِ انداز پَرِ یہِ صلوات۔ دُ مرتبہٕ بآوازِ بُلند صلوات۔ خدایا، شکر میں جناب علی اکبر علیہ الصلوۃ والسلام۔ عالی منظور۔ قسم چھُ جناب علی اکبر علیہ الصلوۃ والسلام۔ واسطہٕ چھُ جناب سمی سجن بوے ماے۔ یا اللہ، یِم بے اولاد چھِ، تِمن کر اولاد صالح عطا۔ بس گرٕ بار وولُکھ۔ ییٚلہِ مِصرٕ مۄکلان آسہِ، اَتھ ٲسۍزیو صلوات پَران۔ بیٚیہِ گژھِ نہٕ تَتہِ بیٚیہِ، یہِ چھُ ظٲہِر سُنٛد انداز تہِ کینٛہہ رَوان، منٛزَے کانٛہہ صلوات پَران۔ ٹھیٖک چھُ، یہِ چھُ آسان جوش اَتھ پٮ۪ٹھ۔ بہتری گژھِ اگر سۄمبرِ مِصرٕ پٔرِتھ صلوات پَرو اَتھ پٮ۪ٹھ، سُہ روزِ اِنشاءاللہ بہتریٖن۔ مایکہِ سُنٛد تَلہٕ سُہ تہِ گژھِ۔ تُلِو اکھ صلوات بُلند کرُن۔ بارگاہ زینب۔ مشہوٗر اکھ واقعہ کَرٕ بیان بس۔ وقت چھُ نہایت کم۔ کنز البصائرس منٛز لیکھان، مشہوٗر واقعہ، ییٚلہِ دۄہ أکِس سون مولا جناب امام رضا علیہ الصلوۃ والسلام درٛاو۔ وَتھ کٔر بے اختیار، اَپٲری درٛاو سون عامل المومنین امام رضا علیہ السلام۔ مولا سُنٛد پَکُن، گاڈ وٕچھِنۍ اَکھ مستوٗرات، اَکھ بیوہ وٕچھِنۍ، یِہوٚے کَران یِمَن پنٛنِس آغس جناب علی مرتضیٰ علیہ السلام۔ مولا سُنٛد چھُ کٕہٕنۍ کٔرِنۍ نہٕ مجبوٗر، یہِ وَنہٕ بہٕ نِش مجبوٗر۔ کیٛازِ وقت چھُ سٮ۪ٹھاہ کم۔ یہِ کران پننِس آغس جناب علی مرتضیٰ علیہ السلام۔ کیٛاہ یہِ؟ زہرا ہیوٗ، ژٕ چھَکھ یہِ شِکایت کران۔ یہِ بیٖٹھ چھُ بے خبر۔ دوٚپنَس، کیٛاہ وَنَے صاحبو؟ اوس جہان تار مس۔ خانہٕ سیوٚدُے أکِس تہٕ بیٛاکھ۔ وۄنۍ چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار شہرس، کیٛازِ گۄڈٕ ژاس بہٕ گٲڑۍ اَتھ تھوٚد اوس نہٕ کانٛہہ، اَتھ سۭتۍ گوٚو سٮ۪ٹھاہ بہتریٖن حضرت زہرا کٔرِتھ۔ اَتھ چھُ تۄہی موضوٗع پَتہٕ۔ کیٛاہ وَنَے صاحبو؟ اوس جان تار مس، پٔتمہِ خانٛدار أکِس تہٕ بیٛاکِس۔ ییٚمِس تہِ رفتار آسہِ، سیوٚدُے وَنہِ پَنُن مولا۔ لشکر سوزِ پَنُن۔ سۭتۍ لشکر سوزٮ۪س۔ سُہ گوٚو تَتہِ شہیٖد۔ سُہ گوٚو تَتہِ شہیٖد۔ سُہ گوٚو تَتہِ شہیٖد۔ اَدٕ حظ جایہِ پَتہٕ۔ یۄس اولادس پونٛسہٕ چھُ راوان، یۄس کورِ پونٛسہٕ چھُ راوان، یہِ زانہِ سُے یتیٖمی کیٛاہ چھُ۔ ولا یتیٖم خاتوٗن۔ چھِم گژھان جگرس پار۔ نہ پتہٕ یِم چھِنہ یِمن یہِ ووٚن پانس۔ یِم چھِنہ سانہِ اولاد پٲرۍ۔ چھِم گژھان جگرس پار۔ خاک پھالہِ لاگہِ چھِم۔ یہِ بیان بیٚیہِ کران، یہِ دِیِو مولا سُنٛد۔ دوٚپنَس، یہِ حظ اوس جناب علی مرتضیٰ علیہ السلام۔ اما اگر مےٚ یُتھ مُہِم یی اَنہٕ، بہٕ ما ژارٕ پانے یہِ آب؟ یہِ آبہٕ مَشِک ما پیٚیہِ مےٚ پانے تُلُن؟ یِمن یتیٖمن ہٕنٛدِ خٲطرٕ، یِمن اولادن ہٕنٛدِ خٲطرٕ۔ دپان محب علی مرتضیٰ سٕنٛدِ مُشکِل کُشا محبوب۔ امام حسین تہِ چھُ بصرس تھوڑی بہت رستس۔ یہِ بوٗز حالا امامس۔ حکیٖمن کوتاہ ایذا، کوتاہ۔ أڑۍ چھِ ہَلٮ۪ن تہِ اَتھٕ دِتھ، أکیٛاہ وٕچھِو ہَلٮ۪ن اَتھٕ دِتھ، یہِ چھُ وَلہٕ۔ زَن چھُس 10 12۔ وقت مۄکلیو بلٲیِتھ۔ وقت مۄکلیو، وقت مۄکلیو بلٲیِتھ۔ یا بس کٔرِتھ یہِ سِنس دوٚر۔ بس معذرت خواہ چھُس، وقت مۄکلیوم، زٕ وَنو کَتھ ہیٚکہٕ نہٕ ؤنِتھ بَلاے دَپو۔ زَن گوم وَن کیٛاہ سیوٚد ویشا چھُم پٮ۪وان ویش۔ وَن کیٛاہ۔ بِہِو، بِہِو، بَلاے لَگو پَتھر، بِہِو۔ چھُم پٮ۪وان ویش۔ امام حسین درٛشو، امام حسین درٛشو۔ ییٚمِس یُتھ رفتار آسہِ، طاقت آسہِ، مگر درٛشک أمۍ سٕے حضرت زہرا سُنٛد۔ یُتُے ؤنۍ زِ بس، رسولِ خۄدا مٲرِتھ تیُتھ۔